یُس اِنسان دیٖنٕچ کٲم کُنہِ تہِ اعتبار کران آسہِ، مرحبا گژھٮ۪س کرُن۔ کیٛاہ گژھٮ۪س کرُن؟ مرحبا۔ بیٚیہِ ییٚلہِ پتہ آسہِ اکھ شخص چھُ لالچہِ ورٲیی کران دیٖنٕچ کٲم، مثلاً یِم چھِ آمٕتۍ بمبیہِ پٮ۪ٹھ، أڑۍ چھِ یِوان گُجرات پٮ۪ٹھ، کتہِ پٮ۪ٹھ؟ أسۍ سمجھو شاید آسن یِم بیکارٕے، سُہ چھُنہٕ معاملہٕ۔ کیٛاہ؟ مےٚ سمکھیو کینٛہہ دۄہ برونٛٹھ بمبیہِ ہُنٛد سٲتھی۔ تُہُنٛد مول تہِ اوس یور یِوان منٛزٕ منٛزٕ جماعتس منٛز، پوٗرٕ دُنیاہس پھیوٗر سُہ جماعتس منٛز۔ بہٕ آس اَکہِ دۄہ عمرہ پٮ۪ٹھ تہٕ تھوٚکمُتُے اوسُس۔ تِمن چھِ اللہ تعالیٰ ہن دِژمٕژ عٲجزی انکسٲری، پانے اوس سُہ بُڈٕ آمُت یہِ حظ یہِ گٲڑۍ ہٮ۪تھ ایئرپورٹ۔ ووتُس بہٕ تہٕ بہرحال کھیوٚو بتا وتا، کٔر نِندرا آرامہ، کوٚر سرٛانا وانا تہٕ شۄنٛگُس گُتُل۔ ووت دِگر، کیٛاہ ووت؟ ووٚتھُس تہٕ پوٚر دِگر۔ دوٚپُن دِبرو، دوٚپُن، وۄنۍ گژھو أسۍ فیکٹری۔ مےٚ دوٚپُس، ٹھیٖک چھُ۔ گٔے فیکٹری تہٕ پَتہٕ ٲسۍ پۄہرَس کھنٛڈَس تہٕ تیٖتِس کالَس ووت وۄنۍ شام۔ نظرا وظرا دِژ فیکٹری۔ اَمہِ پَتہٕ ووت شام تہٕ شام پَرنوو مے، کیٛازِ مُسافِر ہیٚکہِ شام پَرنٲیِتھ۔ مُلٲزِم آے تہٕ تِمو پوٚر شام، تِم درٛاے۔ أمۍ بُزرگَن لٲج نٮ۪ماز پَرٕنۍ اوابیٖن۔ یہِ چھُ پَران اوابیٖن، یہِ چھُ پَران اوابیٖن۔ بہٕ اوسُس تھوٚکمُت تہِ، مےٚ کوٚر تھوڑا تِلاوت تہٕ وۄنۍ چھُس أتھی۔ کیٛاہ تام وُچھُم اَتہِ کِتابا کۄس تام، چھُس پَران أتھۍ، چھُس أتھی۔ پروردگارٕے زانان أمۍ کۭژاہ نٮ۪ماز پَرِ۔ اوابیٖن حظ، یہِ نہٕ شےٚ تہٕ ٲٹھ 10، یہِ چھُ گوٚو واریاہ۔ اَمہِ پَتہٕ آو أمِس نفرا اَکھ، دوٚپنَس، دفترَس منٛز چھُ کسٹمر کُس تام آمُت، أمِس چھُ مُلاقات کَرُن۔ اَدٕ ؤتھۍ أسۍ، کیٛاہ؟ اَدٕ ؤتھۍ أسۍ۔ کۭژ زیٖٹھ نٮ۪ماز پٔر أمۍ؟ مےٚ پرُژھ تٔمِس اَکہِ دۄہ، مےٚ، سعید بھائی، اَن تَتھ تہِ گٔے 10 ؤری تَنہٕ۔ مےٚ دوٚپُس، ژےٚ چھی مُلٲزِم واریاہ یَتھ فیکٹری منٛز، رٮ۪تَس چھُے پٮ۪وان یِمَن تنخواہ دیُن۔ مےٚ دوٚپُس، کوتاہ چھُے تنخواہ پٮ۪وان دیُن؟ دوٚپُن، 50 لَچھ۔ کٔژ؟ 50 لَچھ پٮ۪وان دِنۍ صرف تنخواہٕے یوت۔ یہِ کوتاہ بوٚڑ مۄہنیوٗ گژھِ آسُن؟ یَپٲرۍ وٕچھ تٔمِس خۄدا سٕنٛدِس بنٛدَس، یُس پَران دَہ دَہ وقت۔ کٔژ؟ یِہوٚے کیٛاہ گوٚو، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ ییٚلہِ سہلاب آو نا پیورُس، سُہ آو پانہٕ تہِ یورٕ حظ۔ پننہِ اَتھٕ کوتاہ خرچو تٔمۍ، تہِ چھُ اللہ تعالیٰ زانان، مےٚ چھَنہٕ تہِ پتہ کینٛہہ۔ یوٗت بوٚڑ مالدار آسنہٕ باوجوٗد یُس ییٖژ زیچھِ نٮ۪مازٕ پرِ، چھا کِنہٕ نہٕ؟ اگر اَسہِ منٛز کانٛہہ یوٗت مالدار آسہِ، تٔمِس چھُ جوٚنٛد ژھٕٹُن۔ کیٛاہ چھُس؟ دوستو، دُنیا چھُ ٹھیٖک، تٔمِس چھُ دیُتمُت پروردگارن دولت۔ آز چھُ تُہُنٛد نیٚچوٗ جماعتس منٛز، کیٛاہ چھُ؟ وُنہِ چھُ کٔشیٖرِ منٛزٕے گژھان، دُنیاہَس یِوان پھیٖرِتھ۔ یہِ چھے یِم یور جماعتس منٛز چھِ یِوان، نعوذ باللہ، یِم چھِنہٕ بیکار آسان کینٛہہ، یِم چھِنہٕ محتاج آسان کینٛہہ۔ یِمے پنُن خرچاوان، بلکہِ یِم چھِ رٹان، دپان، "اسہِ سۭتۍ کھیٚیِو بتہٕ۔" یِم چھِ ییٖژ قۄربٲنی دِژ یِمو۔ ٲے، واریاہن جوانن کوٚر اللہ تعالیٰ ہن ہدایت، کوٚر نا کِنہٕ نہٕ؟ یِم نشس منٛز ٲسۍ۔ اوترٕ اوس اکھ جوان اکھ، تٔمۍ پوٚر اکے رکعت کھڑا، باقٕے ترٛےٚ پجن پتھر بِہِتھ۔ مےٚ دوٚپ، أمِس آسہِ گیوٗر آمُت۔ نٮ۪ماز وٮ۪ماز مۄکلٲو۔ یہِ حظ سمکھیو مےٚ بیٚیہِ۔ أمۍ اوس توبہٕ کوٚرمُت اَتھ نشس وشس۔ مےٚ دوٚپ، "ژےٚ کیٛازِ پوٚرُتھ؟ ژےٚ اوسُے خٲرٕے؟" مےٚ دوٚپ، "گیوٗر ما آس؟" دوٚپُن، "مےٚ حظ پوٚر اَکے رکعت کھڑا، باقٕے پوٚرُم پتھرٕے۔" تہٕ مےٚ دوٚپُس، "ژےٚ کیٛاہ کوٚرُتھ؟" دوٚپُن، "مےٚ چھُنہ یہِ ہسا یہِ اَنٛدنٕے چھُنہ اَمہِ دوا پھلہِ ورٲے۔" دوٚپُن، "مےٚ حظ کھیٚیہِ مٔشیٖد منٛزٕے زٕ۔" کٔژ؟ أمِس حظ چھِ چندس منٛز دوا، سُہ چھُ مےٚ شاید وُنہِ چندس منٛزٕے اوٚڑ، أمۍ کِنہٕ کٔڑِتھ ژھُنُن۔ أمِس چھُ چندٕ بٔرِتھ دوا سۭتۍ۔ مےٚ دوٚپ، "نہ، بہٕ نَے تِمَے کھٮ۪نَے۔" دوٚپُن، "ہَتہٕ حظ رَٹھ حظ۔" روٚٹمُت۔ دوٚپُن، "مگر تَتھ یہِ اَکھ دِ واپَس۔" مےٚ دوٚپُس، "یہِ کیٛازِ مےٚ واپَس؟" دوٚپُن، "یہِ چھُ مےٚ ہارٹہٕ خٲطرٕ۔" کَمہِ خٲطرٕ؟ ہارٹہٕ خٲطرٕ۔ یِتھۍ یِتھۍ نوجوان أنۍ یِمو کٔڑۍ کٔڑۍ، دوستو، واتنٲے خۄداے سٕنٛدِس گَرَس منٛز۔ اس لیے اَسہِ تہِ چھُ حق بَنان، پانہٕ تہِ لگاوو وقت، انشاءاللہ المستعان۔ یہِ چھِ صرف اَکھ عملی محنت، کیٛاہ چھِ؟ باقٕے چھُنہٕ اَتھ منٛز کانٛہہ بحث مُباحثہٕ آسان کِہیٖنۍ، سیوٚد سادٕ۔ یِم چھِ آمٕتۍ یور، یِمَن کَرو معاونت، کَروکھا کِنہٕ نہٕ؟